انصاری خانوادس، بیٚیہِ تمام ملت کشمیرس اتھ عظیم سانحس پٮ۪ٹھ اظہار تعزیت تہٕ تسلیت عرض کران۔ پٔزۍ پٲٹھۍ تاریخ کشمیرُک اکھ وسیع باب از بند گوٚو۔ عزیز رہنما حجت الاسلام والمسلمین مولانا محمد عباس انصاری صٲب پانس منٛز اکھ تاریخ ٲسۍ۔ ییٚمہِ ساتہٕ یِہنٛزِ زندگی ہُنٛد مطالعہ چھِ کران، نظرِ چھُ گژھان کہِ کٔشیٖرِ ہٕنٛدِس نشیب و فرازس منٛز کِتھ پٲٹھۍ یہِ شخصیت شٲمِل حال ٲس، یہِ اَمہِ عظیم، باعظمت، باکرامت، باشرف، صاحب علم خانوادُک اکھ سُہ روشن چراغ اوس، ییٚمۍ پننہِ پوٗرٕ زندگی صرف امہِ باپتھ کٔر کہِ ملتس منٛز شریعتُک نفاذ، ملتس منٛز تعلیمہِ ہُنٛد تعلمُک پھیلاو، ملتس منٛز غیرتُک حس پٲدٕ کرُن، ملتس منٛز یِم بدعات چھِ، ملتس نسبت یِم چیلنجز چھِ، تِمن متعلق نہ صرف لُکھ آگاہ کرٕنۍ، بلکہِ تِہُنٛد قلع قمع کرنہٕ باپتھ مرحوم مولوی صٲب ہمیشہِ کمر بستہٕ ٲسۍ۔ قرآنس منٛز یِتھ پٲٹھۍ فرماوان چھِ، "یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔" پٔزۍ پٲٹھۍ أکِس عٲلمہٕ سٕنٛز حیثیت، أکِس عٲلمہٕ سٕنٛز کیفیت ملت باپتھ تِتھے پٲٹھۍ چھِ آسان، یِتھ پٲٹھۍ أکِس سڑک بناون وٲلۍ سٕنٛز سڑکہِ پٮ۪ٹھ پکن والٮ۪ن نسبت چھِ آسان۔ یہِ عٲلِم چھُ یہِ وتھ، یہِ سڑک تعمیٖر کران، بناوان، امہِ خار، امہِ کٔنٛڈۍ، امیُک دوٚب دوٗر کٔرِتھ ملت خٲطرٕ اکھ سُہ وتھ، اکھ سُہ راہ مہیا کران، ییٚمہِ سۭتۍ تِم رضایہِ خدا، ییٚمہِ سۭتۍ تِم خوشنودی خدا باپتھ اتھ سڑکہِ پٮ۪ٹھ، اتھ وتہِ پٮ۪ٹھ، اتھ صراطس پٮ۪ٹھ قدم زنی چھِ کران۔ أسۍ مرحوم مولوی صٲبُن تاریخ، أسۍ تاریخ مویہِ مقدس پٮ۪ٹھٕ، محاذ رائے شمٲری پٮ۪ٹھٕ، تحریک آزٲدی منٛز یِہُنٛد کردار اکھ نمایاں کردار اوس۔ یہِ سیاست کشمیرُک اکھ حقچہِ سیاست کہِ اکھ سُہ تابناک آفتاب اوس، یُس یِنہٕ والہِ نسلن ہٕنٛدِ باپتھ مشعلِ راہ ثٲبت گژھِ، یُس یِنہٕ والہِ نسلہٕ باپتھ سُہ اکھ سیرت پتھ کُن تراون وول یا کرنہٕ، یتھ پٮ۪ٹھ پٔکِتھ یقیناً انسان پننہِ باپتھ نصرت، فتح، کامیٲبی ہُنٛد احساس ہیٚکہِ کٔرِتھ۔ مےٚ چھُ ذٲتی طور مشاہدٕ کہِ جناب مولوی صٲب یِم بدعات یا تہاجم فرہنگی ملت کشمیرس پٮ۪ٹھ وقتہٕ وقتہٕ آیہِ پھہلاونٕچ، اتھ پٮ۪ٹھ یِہنٛدۍ بیانات کۭتیاہ اثر انداز ٲسۍ آسان ملت خٲطرٕ۔ پٔزۍ پٲٹھۍ یِمے شخصیت یِم وارٕ وارٕ اسہِ نِش جُدا چھِ گژھان، یِہنٛدِ رہنمٲیی نِش أسۍ محروٗم چھِ گژھان، پٔزۍ پٲٹھۍ ہٮ۪کو أسۍ از احساس کٔرِتھ کہِ کۄس نعمت خدا اسہِ درمیان ٲس۔ یِہنٛز رہنمٲیی، یِہنٛز رہبری سۭتۍ ملتس، قومس کوٗتاہ منفعت ٲس، کوٗتاہ نفع اوس۔ مگر بہرحال، یہِ موتُک سلسلہٕ چھُ سُہ یُس پرٛٮ۪تھ أکۍ سٕنٛدِ باپتھ چھُ۔ کل نفس ذائقۃ الموت۔ امہِ پزِ نِش، امہِ حقیٖقت نِش ہیٚکہِ نہٕ کانٛہہ اکھا چشم پوشی کٔرِتھ۔ مگر اسہِ پزِ مولوی صٲبٕنۍ شخصیت یِہنٛدِس کردارس منٛز یاد کرٕنۍ، یِہنٛدٮ۪ن افکارن منٛز یاد کرٕنۍ، یِہُنٛد یُس کنٹریبیوشن ملت کشمیرس منٛز اتحاد بین المسلمینس متعلق چھُ، پٔزۍ پٲٹھۍ تاریخس منٛز یِیہِ سُہ سُنہری لفظو سۭتۍ لیکھنہٕ۔ یُس شیعہ سنی اخوت برادری خٲطرٕ یُس یِمو پوٗرٕ عمرِ اتھ پٮ۪ٹھ کٲم کٔر، یہِ ماحول تیار کوٚرُکھ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کٔشیٖرِ نٮ۪بر حالات، أسۍ ییٚمہِ ساتہٕ کٔشیٖرِ ہُنٛد اَمہِ قٕسمُک اُخوتُک ماحول، برادری ہُنٛد ماحول، اتحادُک ماحول نظرِ چھُ گژھان، یہِ چھُ مرہون منت یِمنٕے شخصیتن ہُنٛد، یِمو سالہا سال اتھ پٮ۪ٹھ کٲم روٗدۍ کران، سالہا سال پانہٕ ؤنۍ نزدیٖکی باپتھ ماحول روٗدۍ تیار کران۔ لہذا اکہِ یِژھِ شخصیتُک اکہِ ملتہٕ منٛز نیرُن، یہِ چھُ بوٚڑ بارٕ اکھ نۄقصان۔ یہِ خلا پوٗرٕ کرُن، یہِ کمی پوٗرٕ کرٕنۍ سٮ۪ٹھاہ مُشکِل چھِ، مگر یِہُنٛد فرزند محترم برادر عزیز مولانا مسرور عباس انصاری صٲبس نِش تھاوو أسۍ یِہوٚے توقع کہِ یِم پننِس والد گرامی سُنٛد مِشن یِتھے پٲٹھۍ جٲری تہٕ سٲری تھاون، یِتھے پٲٹھۍ اتحادِ ملت باپتھ پیش پیش روزن۔ انشاءاللہ اسہِ وُچھ عزیز برادرس نِش تہِ کہِ یِم بالکل پننِس والد گرامی ہٕنٛدی پٲٹھۍ یِمن کامٮ۪ن منٛز برونٛہہ برونٛہہ چھِ آسان، چاہے ملتس منٛز اتحادُک موضوع چھُ، چاہے ملتس منٛز بدعت پٲدٕ گژھنس خلاف، تِمن خلاف کمر بستہٕ گژھُن چھُ۔ الحمدللہ، مشاہدٕ چھِ کران کہِ یِمن منٛز چھُ سُہ لبنہٕ یِوان۔ لہذا اسہِ چھُ اُمید کہِ یُس خلا، یُس کمی جناب مولوی صٲبن اسہِ درمیان ترٲو، سُہ گژھِ اسہِ جناب مولانا محمد مسرور عباس انصاری صٲبنہِ شکلہِ منٛز انشاءاللہ پوٗرٕ۔ بیٚیہِ اکہِ لٹہِ چھُس بہٕ تۄہہِ سارنٕے مومنن تعزیت تسلیت پیش کران، تمام ملت کشمیرس، انجمن شرعی شیعان جموں و کشمیر کہِ صدر حجت الاسلام جناب آغا سید حسن الموسی الصفی سٕنٛدِ طرفہٕ جناب مولانا مسرور عباس انصاری صٲبس تعزیت کران، یِہنٛدِس پسماندٕ خانوادس تعزیت کران، بیٚیہِ انجمن شرعی شیعان کہِ تمام فردن فردن، عہدیدارن، عاملینن ہٕنٛدِ طرفہٕ چھُس بہٕ تعزیت پیش کران۔ پروردگار عالم کٔرِن یِہنٛدۍ درجات بلند، پروردگار عالم کٔرِن جناب مولوی صٲبس جنتس منٛز با محمد و آل محمد محشور۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔